اکھ انسان اگر قیامتس مٔشرایہِ، کیٛاہ سۄ قیامت گژھِ امہِ سۭتۍ کینسل؟ سۄ یی نہ سۄ قیامت، سۄ گژھِ ختم امہِ سۭتۍ؟ ٲخرت کِس عذابس اکھ انسان مٔشرایہِ، سُہ عذاب گژھِ ختم امہِ سۭتۍ؟ رۄبس مٔشرایہِ اکھ انسان اور نعوذ باللہ سُہ رۄب چھا غٲفِل؟ نعوذ باللہ۔ نہ، ہرگز نہٕ۔ بلکہِ چھِ یہِ چٲنۍ تہٕ میٲنۍ کمزوری کہِ اگر اسہِ دُنیا چھُ سوار گوٚمُت، دُنیا چھُ غٲلب گوٚمُت، أسۍ چھِ ٲخرت نِش واریاہ زیادٕ بے خبر روٗزمٕتۍ، غٲفِل گٔمٕتۍ، تمیُک مطلب گوٚو نہٕ ہرگز تہِ کہِ ٲخرت کیٛاہ چھُنہٕ، ٲخرتُک عذاب کیٛاہ چھُنہٕ۔ گوٚو مسلمانو، رۄب فرمان، "إن للمتقين مفازا۔" مسلمانو، ؤلِو بہٕ وَنہو کیٛاہ چھو بٔڑ کامیٲبی۔ "إن للمتقين مفازا۔" بے شک یِم زن متقی تہٕ پرہیزگار چھِ، نیکوکار چھِ، تِمنٕے ہٕنٛدِ خٲطرٕ چھو کامیٲبی در دربارِ حضرت اللہ جل وعلا۔ گوٚو کامیٲبی آیہِ وۄنۍ جوڑنہٕ بیٚیہِ أکِس چیٖزس سۭتۍ۔ کتھ سۭتۍ؟ تقواہس سۭتۍ، پرہیزگٲری سۭتۍ، رۄب سٕنٛدِس خوفس سۭتۍ۔ اللہ اکبر۔ گوٚو مسلمانو، اسہِ پزِ خیال تھاوُن، ییٚمِس انسان سٕنٛز نظر ٲخرتس پٮ۪ٹھ چھِ آسان، تٔمِس چھِ یِم تمام یِم زن أسۍ ونو unnecessary concerns، معموٗلی پیٖنٛتۍ باسان۔ یِم لۄکٕٹۍ لۄکٕٹۍ مسٲیِل چھِنہٕ تٔمِس پتہٕ اتھِ یِوان۔ کیٛازِ؟ تٔمِس چھُ پتہ اصلی مسلہٕ چھُ بوٚڑ، ٲخرتُک مسلہٕ، تتہِ گوٚژھُس بہٕ بچُن۔ اگر أمِس مال آسہِ کمٕے، نعمژٕ آسنس کمٕے، یہِ چھُ مطمئن آسان اور یہِ چھُ آسان، أمۍ سٕنٛز فکر دورٕ دوٗپ چھُ آسان ٲخرت، کیٛازِ أمِس چھِ پتہ ٲخرت چھُ واریاہ زیادٕ خطرناک۔ گوٚو، یُس انسان دُنیاہس اندر اللہ رب العزت سٕنٛدٮ۪ن قوانینن مطابق زندگی بسر کرِ، یُس انسان دُنیاہس اندر نبی رحمت صلی اللہ علیہ وسلم سٕنٛدی پٲٹھۍ تِہُنٛد اسوہ حسنہ اپنایہِ زندگی۔